ییٚلہِ بٲنہِ کعبس حضرت ابراہیم۔ منٛز خوابس سپُن نِتاس یا ابراہیم سپنکھ تیٚلہِ خلیل اسماعیل کرہن قربان ییٚلہِ یا ابراہیم سپنکھ تیٚلہِ خلیل اسماعیل کرہن قربان ییٚلہِ۔ اللهم صل على محمد وآل محمد۔ پنُن جگر گوشے، پنُن جگر گوشے۔ قبول ژٕ کوٚر ہم قبول۔ سیوٚدُے یہِ علامن۔ اللہ۔ مزٕ باغٕچ لایٹ کٔرۍتو بنٛد۔ بس۔ بہٕ کرے سر جدا۔ کردگارنے، کردگارنے۔ حکم کوٚرُم کردگار۔ یِم کینٛہہ کتھ تُہنٛدِس خدمتس منٛز، کیازِ وقت چھُ ژیر، مےٚ چھُ احساس۔ اللہ تعالیٰ تھٲیِن تۄہہِ بصحت و سلامت۔ ییٚلہِ بٲنی کعبس، خانہ کعبہٕ کِس بُنیاد ترٛاوَن وٲلِس، خانہ کعبہٕ کِس تعمیٖر کرن وٲلِس، ییٚلہِ بٲنی کعبس یعنی حضرت ابراہیمس منٛز خوابس سپُن الہاما، شینگِتھ ٲسۍ جناب ابراہیم علیہ السلام، اللہ تعالیٰ سٕنٛدِ طرفہٕ گوس الہام، یا ابراہیم، تۄہہِ کوٚروٕ کعبہٕ تعمیٖر، مگر مےٚ چھُکھ نہٕ وُنہِ ژٕ پنُن دوست کوٚرمُت تسلیٖم کینٛہہ، خلیل زُمرس منٛز چھُکھ نہٕ وُنہِ۔ حضرت ابراہیم ؤتھِس، خدایا، خلیل کِتھ پٲٹھۍ بنہٕ بہٕ؟ یا ابراہیم، سپنکھ تیٚلہِ خلیل، کرہن قربان ییٚلہِ اسماعیل۔ سٲنۍ علماء ونان، امہِ وِزِ ہیٚکہِ ہا حضرت ابراہیم ؤنِتھ، مےٚ بناو تہٕ پنُن حبیب۔ لیکن حدود و قیود چھِ حضرت ابراہیم سٕنٛدۍ، حضرت ابراہیم ہیٚکہِ صرف خلیلٕے یوت بٔنِتھ، حبیب ہیٚکہِ نہٕ بٔنِتھ۔ کیازِ سرمایہِ چھُ یورٕ خرچاوُن حضرت ابراہیمس جناب اسماعیل، تتھ یی تورٕ خلیلٕے یوت۔ حبیب خٲطرٕ چھُ خرچاوُن امام حسین۔ سبحان اللہ۔ سپنکھ تیٚلہِ خلیل، کرہن قربان ییٚلہِ اسماعیل۔ ابراہیم، تیٚلہِ کرتھ بہٕ خلیل تسلیم، ییٚلہِ مےٚ خداے سٕنٛدِ باپتھ پنُن اسماعیل کرہن قربان۔ حضرت ابراہیم، بہٕ چھُس بالکل کتھ وٹنٕچ کوٗشش کران کُنہِ پٲٹھۍ۔ حضرت ابراہیم گٔے بیدار، پننِس نیٚچوِس ووٚنُن، قال یا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى۔ میانہِ گوٚبرٕ، مےٚ سا وُچھ کالہٕ خواب، مےٚ وُچھ خوابس منٛز بہٕ کران ژٕ پننہِ اتھٕ ذبح۔ وۄنۍ وَنتَم چٲنۍ کیٛاہ راے چھےٚ اَتھ منٛز؟ حضرت اسماعیلس توٚر فِکرِ، یہِ چھُ باب سُنٛد خواب، باب چھُ صاحبِ شریعت نبی، یہِ ہیٚکہِ نہٕ ژھوٚرُے وہم تہٕ وسواس ٲسِتھ۔ حضرت اسماعیل پھِرُس واپس، بابا، قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين۔ بابا، کٔرِو تُہۍ تی، تۄہہِ خداوندِ کریٖمن حُکم چھُنو کوٚرمُت۔ ژٕ وٕچھ زِ بہٕ اسماعیل ما دِمہٕ ژھرٛٹھ تہِ کِہیٖنۍ۔ اللهم صل على محمد۔ ستجدني، ژٕ لبکھ مےٚ صبر والیو، صبر کرن والیو۔ بوٗزتو ییٚلہِ فرمان باب صاحبُن، باب صاحبُن ییٚلہِ پرواے چھُنہٕ۔ صاحبُن ییٚلہِ بوزِ ذبیح اللہ کرِ نوٚے کلامو۔ بوزِ۔ حضرت اسماعیلن بوٗز یہِ کتھ، جناب اسماعیل پھیورُس واپس۔ بابو، کٔرِو قربان گژھِ یٔژ جان کٔرِو۔ اما بابا، ہل بسم اللہ چھُ حکمِ علامو۔ ہل بسم اللہ چھُ حکمِ علامو۔ ہل۔ ہل بسم اللہ چھُ حکمِ علامو۔ تۄہہِ چھُو خداوندِ کریٖمن حکم کوٚرمُت بابا زِ اسماعیل چھُ کرُن خداے سٕنٛزِ وتہِ منٛز قربان۔ تیٚلہِ کمِچ تٲرٕے چھِ؟ اما بابا، اما لٲزم چھم ترٛےٚ وصیت۔ فی سبیل اللہ أنۍ زٮ۪م انجامو۔ مےٚ چھے ترٛےٚ وصیت مرنہٕ برونٛٹھ حضرت اسماعیل۔ اچھا، یہِ سورُے واقعہ کمہِ دۄہ گژھان؟ زِ حضرت ابراہیم چھُ یژھان نیٚچوِس اسماعیلس کھش کرُن، پتہٕ چھُس ہٮ۪وان ذبح کرُن، ذبح چھُنہٕ گژھان، مگر ذبح ہٮ۪وان کرُن۔ یہِ کمہِ دۄہ گژھان؟ بڑِ پہن وَن حض۔ 9 کِنہٕ 10؟ 9۔ گٔیو نا زٕ کَتھٕ؟ 10 گٔے عیٖد، 9 ذی الحج گوٚو ہر۔ 10۔ 10 چھُ گژھان۔ یہِ چھُ اکھ دۄہ پتھ اَسہِ نِش۔ عراق چھُ آسان اَسہِ نِش برونٛہہ، عرب، أسۍ چھِ آسان اکھ دۄہ پتھ، یہِ چھُ اَسہِ نِش اکھ دۄہ پتھ۔ 10۔ ذی الحج چھُ ؤریُک ٲخری رٮ۪تھ۔ ہاں؟ ذی الحج چھُ ؤریُک، محرم چھُ ؤریُک۔ ؤری کہِ ٲخری رٮ۪تہٕ نہِ دٔہمہِ چھُ گژھان یہِ واقعہ۔ ہٮ۪وان چھُ ذبح کرُن اسماعیلس، لیکن اسماعیل علیہ السلام چھِنہٕ تَمہِ وِزِ ذبح گژھان۔ أتھۍ لرِ لوٚر چھُ پتہٕ منٛزٕ باگ ساسہٕ بٔدۍ ؤری گٔژھِتھ ؤری کہِ گۄڈٕنِکہِ رٮ۪تہٕ دٔہمہِ گژھان بیٛاکھ واقعہ۔ اَتھ چھِ مماثلت پانہٕ ؤنۍ۔ اَتھ ذی الحج نِس دٔہمِس، محرمہٕ دٔہمِس چھِ پانہٕ ؤنۍ مماثلت۔ ذی الحج نِس دٔہمِس چھُ تَتہِ پٮ۪ٹھ وٕنیُک تام چلان شبیہ، شبیہ، شبیہ کیٛاہ؟ چھِرکاو۔ کَٹھ کَرُن قۄربان، کَٹھ کَرُن قۄربان۔ وٕنیُک تام چلان شبیہ۔ یِہے مماثلت چھِ دٔہمِس محرمس۔ وٕنیُک تام چھُ پکان شبیہ۔ ذی الحجُن دٔہِم چھُ ابتدا، محرمُن دٔہِم چھُس پتہٕ انتہا۔ ذی الحجُن دٔہِم چھُ ابتدا، محرمُن دٔہِم چھُ انتہا۔ ذی الحجُن دٔہِم چھُ آغاز، محرمُن دٔہِم چھُ انجام۔ فرق چھِ یِژٕے۔ حضرت ابراہیمس منٛز چھا عزم تہٕ ارادٕ قربٲنی ہُنٛد زیادٕ لبنہٕ یِوان، کِنہٕ قربٲنی ہُنٛد عزم اوس زیادٕ لبنہٕ یِوان حضرت امام حسین؟ اسماعیلس چھا قربان گژھنُک شوق زیادٕ، کِنہٕ قربان گژھنُک شوق چھُ جناب حضرت علی اکبر علیہ السلام؟ ییٚلہِ یہِ سرٕ گژھِ، پانے کرِ ذہن فٲصلہٕ، وۄنۍ چھا قصے ابراہیم افضل کِنہٕ قصے کربلا چھُ افضل؟ ییٚلہِ یہِ سرٕ گژھِ، فٲصلہٕ کرِ عقل پانے۔ وَن تیٚلہِ حضرت ابراہیمس چھا مرتبہ عظیم کِنہٕ حضرت امام؟ ییٚلہِ یہِ سرگی گژھِ، عقل کرِ پانے فٲصلہٕ، دَپہِ، وَن تیٚلہِ خانہ کعبہٕ چھا افضل کِنہٕ روضہ امام؟ یِتھ پٲٹھۍ شخصا اکھ گوٚو در خدمت امام صادق علیہ السلام۔ عرض کوٚرُن، یا امام، مےٚ چھِم 38 حج کٔرمٕتۍ پیادٕ تہٕ پیدل۔ حج چھِم کٔرمٕتۍ 38، 38 پیادٕ تہٕ پیدل۔ مےٚ کٔرۍتو دُعا، ییٚمہِ لٹہِ کرٕ ہا بہٕ 39ہِم حج۔ امام صادق علیہ السلامن دوٚپ، اتھ گژھ، خۄدا کٔرِنَے بیٚیہِ زٕ حج نصیب پیادٕ پیدل، تاکہِ 40 گژھن۔ ییٚلہِ ژےٚ 40 حج گژھن برابر، تاکہِ کم از کم واتہِ چٲنِس نامہ اعمالس اکہِ زیارتِ کربلہُک ثواب۔ حضرت اسماعیل چھُس ونان، بابا، اگر مےٚ قربان گژھُن چھُ خۄداے سٕنٛزِ وتہِ منٛز، میٲنۍ چھے ترٛےٚ وصیت۔ کۄس کۄس وصیت؟ بابا، اکھ مرُن میون دٮ۪دِ بٲوِ زٮ۪نہٕ، اکھ میٲنۍ موج گژھِ نہٕ بوزُن زِ اسماعیل گوٚو قربان خۄداے سٕنٛزِ وتہِ منٛز۔ کیازِ وُنہِ آسہٕ بہٕ قربان گژھنَے، میٲنۍ موج مرِ مےٚ برونٛہہ۔ یہِ چھُ حضرت اسماعیلس پتہ، میٲنۍ موج چھِ ہاجرہ، یہِ کرِ نہٕ میون مرُن برداشت۔ یہِ ما چھُ علی اکبرٕنۍ موج؟ یُس پننیو أچھو میزس پٮ۪ٹھ وٕچھِ علی اکبرس، پتہٕ پرِ ربنا تقبل منا، خدایا میون یُس علی اکبر سٕنٛز قربٲنی کٔرۍ زِ قبوٗل۔ کیٛاہ وَنان اسماعیل؟ بابا، اکھ مرُن میون دٮ۪دِ بٲوِ زٮ۪نہٕ۔ اکھ بابا، میٲنۍ موج گژھِ نہٕ میون مرُن بوزُن۔ اکھ مرُن میون دٮ۪دِ بٲوِ زٮ۪نہٕ۔ بیٚیہِ کیٛاہ کرکھ بابا؟ للہ دوستن سلام، للہ دوستن سلام۔ بیٚیہِ وقت۔ بیٚیہِ چھے اکھ میانٮ۪ن دوستن سلام، بیٚیہِ ؤنۍ زٮ۪ن میانہِ ماجہِ میون مرُن۔ بیٚیہِ چھے میٲنۍ ترٛیٚیِم وصیت بابا۔ یُتھُے مےٚ کھش ہٮ۪کھ کرُن، یُتھُے مےٚ قربان ہٮ۪کھ کرُن خۄداے سٕنٛزِ وتہِ منٛز، تَمہِ ساتہٕ کٔرۍ زِ لِلہ اکھ کٲم اکھ بابا۔ تَمہِ ساتہٕ دست و پاین کن کٔرۍ زٮ۪م۔ خدایا، خدایا۔ ہاے، ہاے، ہاے۔ اچھا، اکھ کتھ چھم کرٕنۍ۔ اچھا، اکھ کتھ چھم کرٕنۍ یہِ۔ اکھ کٔرۍ حضرت ابراہیم، یہِ چھُ قربٲنی ہُنٛد عزم۔ اکھ کٔرۍ حضرت ابراہیم علیہ السلامن اسماعیلس اتھن کھۄرن گنٛڈ۔ یہِ گوٚژھ نہٕ ژھرٛٹھ دیُن۔ دوٚیِم کیٛاہ کوٚر جناب ابراہیمن؟ پننٮ۪ن أچھن گٔنٛڈٕن پٔٹۍ۔ رُمال گٔنٛڈٕن پننٮ۪ن أچھن۔ یا ابراہیم، تُہۍ صاحب شریعت، نبی و پیغمبر و رسول، تۄہہِ کیٛازِ گٔنٛڈوٕ أچھن رُمال؟ ہاے، ہاے۔ نبی تہِ رسول تہِ پیغمبر، مگر پوٚتُر مول چھُ نا؟ پوٚتُر مول چھُ۔ اچھا، یہِ ہیٚکہِ نہٕ اسماعیل سُنٛد ہٹیُک خوٗن وٕچھِتھ کینٛہہ۔ یہِ ہیٚکہِ نہٕ اسماعیل سٕنٛدۍ ژھرٛٹھ وٕچھِتھ کینٛہہ۔ تیٚلہِ ٲسِن ساسہٕ بزٕ، لچھِ بزٕ سلام آگس امام حسین۔ دوٚپُس، یا حسین، تُہۍ ہے حضرت عباس سٕنٛدِ بازو تُلِو۔ تُہۍ ما گٔنٛڈِو أچھن رُمال۔ تُہۍ ہے علی اکبر نہِ سیٖنہٕ منٛزٕ نیزٕ کوٚڑوٕ۔ تُہۍ ما گٔنٛڈِو أچھن رُمال۔ تُہۍ ہے حضرت قاسم سوٚمبرووُن عبایہِ منٛز۔ تُہۍ ما گٔنٛڈِو أچھن رُمال۔ بابو، تَمہِ ساتہٕ دست پاین کن کٔرۍ زٮ۪م۔ یوٚتن نہٕ کھٮ۪مہٕ ہولا، وٕچھِ شراکہِ کُن یامو، وٕچھِ شراکہِ کُن یامو۔ یوٚتن قبوٗل کٔرِو جناب زہرا۔ مےٚ چھُ احساس زِ تُہۍ تھٔکِو سٮ۪ٹھاہ۔ خستگی چھِ سٮ۪ٹھاہ۔ اللہ تعالیٰ تھٲیِن أمِس ذاکر صٲبَس الیاس صٲبَس سلامت۔ دست پاین گنٛڈ کٔرۍ زٮ۪م۔ بابا، یُتھ نہٕ کھٮ۪مہٕ ہولا، وٕچھِ شراکہِ کُن یامو۔ تہٕ رٲضی گوٚو حضرت اسماعیل مرنس پٮ۪ٹھ تیار۔ سُہ چھُ سٲرٕے أمِس ژھٕنان ترٛٲوِتھ۔ حضرت ابراہیمس توٚر فکر، اچھا، اسماعیل گوٚو مرنس تیار، رٲضی۔ یِہوٚے چھِنہ فرق واقعہ ابراہیمس تہٕ واقعہ امام حسینس، یِہوٚے فرق۔ ییٚتہِ چھُ پٮ۪وان فرزند رٲضی کرُن، ہُتہِ چھُ فرزند اورے ونان، أسۍ گژھو قربان۔ ادٕ دپہِ حضرت ہاجرس، گژھو چھُ سُہ آلا اورُن یہِ معصوٗمو۔ حضرت ہاجر گٔے خۄش۔ اچھا گوٚو، مےٚ چھُ اسماعیلس کتہِ تام بُلاوس پٮ۪ٹھ گژھُن، مےٚ چھُ اسماعیلس کتہِ تام دعوتس پٮ۪ٹھ گژھُن۔ حضرت ہاجرہ چھےٚ اسماعیلس شہران پٲران، نوٚو جامہٕ لاگان، سۄرمہٕ لاگان۔ مگر سۭتی چھِس ونان کنس تل، اسماعیل، جلد ییٖزِ واپس۔ اگر ژٕ اور روٗدُکھ، بہٕ ہاجرٕ مرٕ۔ ٲس خبر حضرت ہاجرس اسماعیلس۔ چھُ گژھُن سوالس اسماعیل۔ بنیوس حالا۔ توتہِ بنیوس۔ اکھ چھَس پتہ، مےٚ گژھِ اسماعیل یی جلدی واپس۔ توتہِ چھُس حال و تذبذب، أتھۍ سا اسماعیل جلدی پھیرِ زِ۔ حال کیٛاہ آسہِ ہا علی اکبر نماز؟ یَس پتہ چھُ علی اکبر درٛاو، وۄنۍ یی نہٕ زانٛہہ علی اکبر واپس۔ اما کیٛاہ آسہِ بنیومُت پوٚتُر ماجہِ بیٖب شربانہٕ۔ سِپایانِ کربلا۔ کیٛاہ آسہِ بنیومُت پوٚتُر ماجہِ بیٖب کربلا منٛز؟ منٛز کر، کیٛاہ آسہِ بنیومُت پوٚتُر ماجہِ بیٖب شربانس منٛز کر۔ ییٚلہِ آس کفن گٔنٛڈِتھ رۄخصتس علی اکبر۔ رسالت مآبو شبیر۔ کربلا چھُ تاوٕ ہٕنٛز سٮ۪کھ، بُرجس مُشتاق نارِ، مُسافِر قٲفلہ، خیمہٕ گاہس منٛز موج، موج پیٚمٕژ سجدس پٮ۪ٹھ ودان ودان۔ تام ژاو خیمہٕ دروازٕ حضرت علی اکبر۔ ماجہِ تُل سجدٕ پٮ۪ٹھ سر کھوٚر۔ نظرا کٔرٕن علی اکبر نِس رویس۔ نظرا کٔرٕن علی اکبر نِس رویہِ انورس۔ زن وُچھُن رسولِ خدا لۄکچارس منٛز۔ ہاے، ہاے، ہاے۔ ہاے، خدایس لۄکچار آمُت۔ ہاے، ہاے، ہاے۔ تمہِ عنوانہٕ، تمہِ اندازٕ، تمہِ ادغامہٕ حضرت علی اکبر استاد۔ دوٚپنس، "دید، مےٚ دِیِو اجازت، مےٚ چھُ نیرُن۔" دوٚپنس، "موج لٔجِیو، سٲری ارمان روٗدِم موج لٔجِیو۔" پوٚترو، بہٕ ٲسٕس دپان کیٛاہ سنا بوزِ نا خدایے، بوزِ نا۔ بہٕ ٲسٕس دپان کیٛاہ خۄدایہِ بوزِ۔ بہٕ کیٛاہ کرٕ ہا؟ علی اکبر بناوہن مہراز۔ علی اکبر کھارہن گُرِس۔ مےٚ ٲسۍ یِم ارمان۔ علی اکبرس لاگہٕ ہا عمامہٕ۔ مےٚ ٲسۍ یِم ارمان۔ علی اکبر، بہٕ وٕچھِ ہا عروسی ہُنٛد رنگ۔ مےٚ ٲسۍ یِم ارمان۔ یہِ قد خۄدایے اکبر کرہن۔ مےٚ دَپیٛاو علی اکبر، رخت گنڈے، لباس گنڈے، گُرِس کھارَتھ، مہراز بناوَتھ۔ سٲری ارمان تھٲیتھم موج لٲج۔ ییٖوٕ ودنٕچ باکھا۔ اوترو مےٚ نازُن کفنہٕ۔ سرپایے، سرپایے گنڈٕ ہم۔ مےٚ نازُن کفنہٕ، سرپایے گنڈٕ ہم۔ بہٕ دِمہٕ جوانن آلو۔ تھوٚد وۄتھنُک نہٕ کینٛہہ، ماتم کرنُک آلو دِمس۔ لگے بلایے، دارِ پھٹوٕنۍ مرحبا۔ موج لٔجیو ونوٕنۍ کنہِ ودے علی اکبر کوٚت۔ جگرو، مےٚ نازُن کفنہٕ، سرپایے گنڈٕ۔ لگے بلایے، دارِ پھٹوٕنۍ مرحبا۔ دارِ پھٹوٕنۍ مرحبا۔ کیٛاہ گوٚو؟ أمِس یہِ ریش آسہِ کمرٕ اَمِکۍ پھُٹمُت۔ لگے بلایے۔ یِمن جوانن منٛز یِم دِن اکھ ودنٕچ باکھا حضرت علی اکبر جناب، مٲلِک لٔڑکہٕ امام حسین۔ جگرو، مےٚ نازُن۔ سارِ ارمان۔ یِم سا گٔے بَلایہِ۔ دارِ پھَٹوٕنہِ مرہم۔ زندگی ہُنٛد سرمایہِ حضرت علی۔ بیٚیہِ نہٕ عام جوان کینٛہہ۔ عام جوان نہٕ کینٛہہ۔ یہِ زن رسول خدا۔ شکلہِ کِنۍ رسول خدا۔ کلامہٕ کِنۍ علی مرتضیٰ۔ دارِ پھَٹوٕنہِ مرہم۔ جناب زینب روٗز صدم علی اکبر۔ عبدٕچ قہر جگرو۔ اَکہِ لَٹہِ بوٗزِو۔ اگر فِکرِ توٚروٕ، قبرِ منٛز تہِ دِیِو فریاد علی۔ ژٕ شوٗب حق۔ اے خدایا۔ ڈوٗلۍ، ڈوٗلۍ گٔے یَتھ منٛز مہرنہِ ٲسۍ تھاوان، پتہٕ ٲسۍ تَتھ ڈولہِ ژور نفر نکھٕ دِوان۔ ژٕ شوٗب حق ڈولہِ سۭتۍ فاطمہ۔ ژٕ شوٗب حق ڈولہِ سۭتۍ فاطمہ۔ پھیٖرِتھ آیے یۄس۔ تاپہٕ کرٛایے، تاپہٕ کرٛایے۔ شوٗب حق نہٕ سیٚکہِ پے۔ رچھان، رچھان۔ جایہِ۔ افسوٗس مےٚ نوٚو تام۔ روزِ عاشورہ۔ کربلہٕچ تابہٕ ہٕژ سٮ۪کھ۔ بُرجہِ اسدٕچ تابہٕ کار۔ مرگن ژوٚٹمُت قٲفلہٕ۔ امام حسینُک نازُک تن۔ امام حسینُک نازُک تن۔ ساسہٕ بٔدۍ ظٲلِم۔ اتھن کٮ۪تھ تیٖر تہٕ سِنان، نیزٕ، شراکھ شمشیر۔ اتھن کٮ۪تھ تیٖر تہٕ سِنان، نیزٕ، شراکھ شمشیر۔ کُن زوٚن امام حسین۔ تنہا امام حسین۔ کُن زوٚن امام حسین۔ مدیٖنہٕ پٮ۪ٹھٕ عقیٖقٕچ کٔنۍ أنۍمٕژ سۭتۍ، عقیٖقٕچ کٔنۍ۔ یہِ برونٛٹھ کَنہِ امام حسینس۔ تلوار کٔڑٕن، عقیٖقچہِ کَنہِ پٮ۪ٹھ دیُتُن پھش۔ کیٛاہ ووٚنُن؟ یا دہر اف لک من خلیلی۔ دُنیا، ژٕ درٛاکھ نہٕ کٲنٛسہِ وفادار۔ میٲنِس جدس رسول خدایس کٔرٕکھ نہٕ وفٲیی۔ مےٚ حسینس کُس وفا کرِ؟ یا دہر، تلوارِ دِوان پھش کَنہِ پٮ۪ٹھ۔ یا دہر اف لک من خلیلی۔ تانۍ آیس برونٛٹھ کُن جناب زینب۔ آسہِ زینب مدیٖنس منٛز۔ کربلا چھُ یہِ فاطمہ زہرا۔ یہِ چھُ کربلا فاطمہ زہرا۔ یِتھ پٲٹھۍ علی اکبر کربلا چھُ رسول خداے سٕنٛز جاے، جناب زینب چھِ فاطمہ زہرا سٕنٛز جاے۔ ییٚلہِ فاطمہ زہرا مدیٖنہٕ ٲس آسان بابس نِش، باب اوس تھوٚد وۄتھان تعظیٖمس۔ کربلا ژایہِ حضرت زینب بٲیِس نِش، بوے ووٚتھ تعظیٖمس بوے۔ دوٚپنس، آغا، تُہۍ کیٛازِ ؤتھِو تھوٚد بیٚنہِ جناب زینبس؟ دَپٮ۪م، نظرا کر، یہِ چھےٚ زینب، مگر وٕنکٮ۪س چھِ فاطمہ زہرا سٕنٛز جاے۔ اور جناب زینب، اور امام حسین، دَپہِ بیٚنہِ، دَپہِ بیٖبی زینبس، مرگ وای۔ دربار اژکھ، قید خان اژکھ، گژھو جدا، یِہوٚے چھُ وِدا، بیٚنہِ دٮ۪د یاے گژھو۔ گژھو جُدا۔